أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ग्रामर के सिलसिलत में अच्छे बयान करें इसम फेल तो हर इसम गो सवर्ड इस कुन जाय हुन शख्स सुन चीज नाव या सिफत और फेल गो सवर्ड इसम जिकिर लबना है निवन इसम काम हुन जिक्र आए और बे आए से तो वक्त मौजूद या पास टेंस या प्रेजेंट टेंस या फ्यूचर टेंस या मा या जमाने हाल या जमाने मुस्तकबिल या जमाने माजी गुजरा हुआ जमान या आइंदा जमान या जिस जमान चलन है या तो जिन चीज आके नहीं मतलब कायम हुन जिक्र तो वक्त का दब थी और पास कुन कयावे बयान इसम के निशानी आज करा उसकी मजीद बयान ख्याल की के निशानी कम कम निशानी से तुम यम से प्रदनाओ की ये आप वर्ड छो फेल और ये वर्ड तगन प्रदनाओ इसम कुछ फेल कुछ हर कुछ तेम पता गे सही तौर माना जीवन का इम फेल की के निशानी के साथ कुछ वर्ड का अख निशानी छिए यक वर्ड स्टार्ट अप में कादी कद पाते यस लफ्ज जी सुटा कुछ फेल लफ्ज कद अगर शुरुआत में जी एम पर जो वर्ड है साइकिल किए मिसाल के तौर पर قد افلح قد قد پتا ورڈ افلح وہ افلح ورڈ چھ افلح قد افلح یقینا گو کامیاب اچھا یہ تھے قد قامت الصلاه یقینا گئی قائم نماز یقینا گئی قائم کھڑا نماز قد پتا قامت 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 یہ وہ قامت ہے گو افو چار اگر کوئی ورڈ سٹارٹ قد ہی تم قد پتہ اس ورڈ ہی سکیٹ کیا نمبر دو اگر کنی ورڈ سٹارٹ اس میں سین ہی کیا یہ سین یہ سین شروع اس میں جی سین پتہ اس ورڈ ہی سائیکل کیا سین یک شروع اس میں مثال کی طور پر سیعلمون سینہ ورڈ یعلمون یعلمون سکل کیا ان قریب ہی زانن تم سیعلمون مانا ان قریب ہی زانن और इत ट्रेन निशानी ये वर्ड स्टार्ट अप में साउफाई चाहिए साउफा साउफा पति वर्ड है डेस्ट किया मिसाल के तौर पर साउफा अस्तगो फिर जल्दी मंगब इस्तिगफार साउफा तालमून जल्दी जानियो तो वो साउफा पता अस्तग फिर तो साउफा पता तालमून वो तालमून استغفر یہ ورڈ سے کیا چھو یہ پھر یہ پھر یعنی اتمن سے ذکر کان ہو دس از وقت اور اسے کہ اسے کہ اگر کوئی ورڈ ہے شروعات میں یہ حرف جد حرف جد یا یا حروف جد حروف جد حرف جد یا حروف جد کل کیا ہے تو ورڈ کیا ہے تیلے حرفی جازن کیا گئے حرفی جازن کیا گئے تحمل کس کچھ لام لامی زبر لام لما لامی عمر یعنی سلام اس حکم دن خطر استعمال کا لا ای نہیں کو سلام لا الف لا اس کام کام کرنی شرکاؤں مثال لا تفعل تو یہ کام مت کر لا تفعل تو مت کر تو اتا ہوں لا ورڈ اینڈ تو کام نہ کریں کام نہ کروں حکم آن اسے اف لام اس دفن لام ایلی کنسا ہو ادھا لائی نہیں اگر کنی ورڈ سٹارٹ پر جو ہے لائی یا لام دبا لا یہ مانا ہے کہ یعنی کام کام کرنا لانی عمری ادھا لگا گرد اور اسے کہ لام اگر ایسی ورڈ سٹارٹ یا لما لام میم تے الف لما یا ان الف تو نون ان اگر یہ پانچ ورڈ ہوں کا ورڈ وہ سٹارٹ اس میں تم پا دیو ورڈ ہے سٹارٹ کیا سٹارٹ ہاں یمن چھ پانچ یمن پانچ ورڈ ہے میں ہڑ کے جاج یم چھ پھیل مضاریہ یہ پریزنٹ فیوچر کے انوسار سن عربی قسم تگم پھیل مضاریہ اچھا تو اس کی لاسٹ جذب
اوی در زبان یمن دمن خورو تی جاد یہ تصفیہ ہے تا تاش دمن جاد اوی دمن یمن خورو تی جاد یم چھ پون لام دما دام ام لای نہیں تے کم یمو پاتی سوی ہوری سیلیکٹ کیا مثال کے طور پر الم نجعل الارض مهادا لم اوی ایت تو الم لم پت ورڈ تو تھا نجع نج اصل مچ نجعل لام پای تلقین زیر یا ارض زیر ذکر لام نکاتنا اخلاصت جان علم نجعل کن لم بدم نجعل اکی نجعل گو حرف جاجم پاتا یس حرف جاجم پاتا یس ورڈ یس جانم تھی اسے کر یس ورڈ یس کیا ہے زمیر مرفو مترکت زمیر مرفو زمیر کو پرونہ زمیر کو پرونہ سلاح یس اسم چی جائے استعمال مرفو کو یتنس مرفو کو سو یعنی یس بطوری بطوری اسم بطوری مبتدا یعنی مسند الی کی استعمال کرتے مسند الی مسند الی کیا گو مسند الی گو یہ اسم کا کیوں نہیں مانو صحیح کسی مبتدا یعنی کسی خائر نچ بعد اوقات مسند خطر یعنی یہ کیسا مانو چیز تا خطر استعمال کرتے تمہیں وضاحت کروں گا دیمین الفاظ میں صحیح چھوٹے سے آج اس کے یس ورڈس لاسٹ ایز کیا تاز بستا تاز تیر تاپیش تی تا تو یہ کی لاسٹ ایز تی تا تو سکیت سکیت کیا سکیت مثال کے طور پر کہتا تا تو نے لکھا انزل تو میں نے نازل انزل تو میں نے نازل وہ اصل کیا ہو اصل جاؤ اصل جاؤ لاسٹ ساتو اسے یہ کو کیا کہ لاش کا ساتھ بتائی یا تازے سے یا تاپیشتو سے کو کیا یا یہ لاش کا ساتھ ساکنی تا ساتھ ساکنی ساتھ دوں تائی تانیر ساکنی تائی تانیر ساکنی یعنی تائی لاش ساکی سکون لاش سچاکو مانو سے نچائیں مثال کے طور پر یعنی تاس ساکنی پاس علیمت عجیلت تاساکن اللہ یعنی تاساکن ہی لاشت یعنی تائی ہی لاشت تاکاہ چکھنی جد یعنی سکون تاکاہ جب تائی تانی تاکن اور یعنی لاشت ہی سجا سجد تھی وہ علیمت عجیلت یہ کیا سجد تھی ایسا کہ یقین کانون کانون حکم یہ جن سبورٹی کا کانون تھی حقیم صلاة حقیم تو قائم کر صلاة نماز حقیم قائم کر اکیم بول چکی ہے عبد اللہ اللہ کی عبادت کر عبدو عبادت کر حکم ہوں جب اللہ اللہ کی عبدو کو دل کیا اکیم حکم ہوں یا تمس حکم یہ دینا یا تمس ورڈ اکیم حکم یہ دینا یا ورڈ سے حکم یہ دینا تا دون پھیلے ہم اذا کہ یہ ایم سے کوئی کان کان کام کرنے میں منع ہی کرنے پروہیبیٹی کرنے پروہیبیشن یا تمس ہے سچتا کہ نہیں اور جس نہیں آئے تھے شکشاکم کیا تاجون کھیلے نہیں مثال کے جو لا تو شرک تو شرک نہ کر شرک نہ کر اپنے حکم نہ کام کام نہ کر لا تو شرک شرک نہ کر باللہ اللہ کے ساتھ اللہ کے ساتھ شریک نہ ٹھہرا اللہ کے ساتھ شرک نہ کر وہ لا تو شرک کیا کھیلے نہیں لا تسمعو تم نہ سنو تم نہ وہ لا تسبعو یہ سوڑ چھو یہ کہتے ہیں یہ چھو کیا یہ چھو کیا تو کہتے ہیں اکمہ چھو ہم نہ کرنا خوکو میون یہ میں کیا خیال کی نشان وہ یہ سٹارٹ اس کا دی یہ سٹارٹ اس کا دی یہ سٹارٹ اس سینی یہ سٹارٹ اس توفائی یہ سٹارٹ اس توفائی یہ سٹارٹ اس حرفی جذب میں اور یہ سلاش اس سادہ بستہ سادہ کے تاپیش کو ہی اور جسے کہتے یا تاسا کی نیلا یا یتھ من کام کرنا حکم آئے سن دے کام کرنا حکم آئے سن دے یا یتھ من کام کرنا نیت منع آئے سن کرنا سو کیا گو سو کو تیل تم کو تیل کھیا تم کو تیل یہ وہ آس خیال کی جائیں نشانی اس مجھ نشانی تھی وائنی خیال جی نشانی تھی وائنی ہر کوئی نشانی کیا شروع اگر کنی بڑا سن اس مجھ نشانی دیکھتا ہے اگر کنی بڑا سن خیال جی نشانی دیکھتا ہے وہ اگر نہ کوئی ورڈ تو اس میں نشانی نہ کوئی خیال ہے تیل کیا ہے صحیح کو یا
چھِ اسم نہ چھُ فیل نہ چھُ حرف اَمہِ نٮ۪بر چھُنہٕ کٕہٕنۍ گوٚو حرفٕچ نِشٲنی چھِ تیٚلہِ وۄنۍ یہِ یُس وٲڈ نہ اسم نہ فیل سُہ چھُ تیٚلہِ پتہٕ حرف گوٚو یَتھ منٛز نہٕ اسمٕچ نِشٲنی آسن کیٚنٛہہ فیلچہِ نِشٲنی آسن کیٚنٛہہ تیٚلہِ چھِ سۄ نِشٲنی ییٚمہِ چیٖزٕچ سُہ چھِ وٲڈ سُہ حرف حرف چھِ لگان رلاونس اسمس تہٕ پھیلنس یا اسمس تہٕ حرفن ہُنٛد حرفس منٛز چھُ مانا آسان مگر مانا چھُنہٕ أمِس فِکرِ تران تیٖتِس کالس کیٚنٛہہ ییٖتِس کالس بہٕ باقین وٲڈن سۭتۍ تہِ رلاوان اتھ منٛز چھُنہٕ وقت تہِ موٗجوٗد آسان بیٚیہِ کیٚنٛہہ امِچ مِثال گٔے مِن چھُ فی چھُ ان چھُ الا چھُ مِنُک مانا گوٚژھ تہِ فی مین ان کے مُتعلِق بارے مےٚ ابو الا گوٚو پر اوپر یِم ٲس نِشٲنی قٕسمٕچ کھیل چھِ تہٕ حرفٕچ ییٚتہِ نَس چھِ اَمہِ پتہٕ کیٚنٛہہ یعنی یِمن مِثالن منٛز ؤنۍتو تُہۍ کتھ منٛز یعنی چھُ اِسمٕچ نِشٲنی کۄس چھِ پھیلٕچ نِشٲنی کۄس چھِ حرفٕچ نِشٲنی کۄس چھِ کُس وٲڈ چھُ اِسم کُس چھُ پھیل تہٕ کُس چھُ حرف گۄڈنیُک اکھ اتھ منٛز چھِ پرٛزناوُن اِسم کُس چھُ پھیل کُس چھُ تہٕ حرف کُس بسم اللہ الرحمن الرحیم یہِ چھُ قرآنس منٛز گۄڈنیُکُے سینٹینس ؤنۍتو اتھ منٛز کُس چھُ اِسم کُس چھُ پھیل تہٕ کُس چھُ حرف بسم اللہ بسم اللہ الرحمن الرحیم مےٚ تہٕ کٔرۍتو تُہۍ کٲم اِنشاء اللہ آز دِیِو تُہۍ اَتھ نظر یہِ تۄہہِ یہِ آسہِ پَتھ کُن مون تَتھ دِیِو تُہۍ نظر اَز تہٕ پگاہ کٔرِو تُہۍ یہِ پانہٕ یہِ ایٚکزَرسایز برونٛہہ کُن یہِ اِنشاء اللہ وَسلام علیکُم وَرحمتُہ اللہ وَبَرکاتہ